اے خۄداے میٛانہِ، اَتھ گوٚم 10 ؤری یَتھ ٹیٖن شیڈَس منٛز۔ آیوا کیس تہِ بَرے، مےٚ دوٚپ، بٔلۍ خۄداے کَرِ یَتھ رحم۔ بہٕ گوٚیوس اوترٕ صاحب جی یَس، دوٚپُن، یہِ ژٔنٛدرٕ وارِ دۄہ۔ سانہِ خۄدا، دوٚپُن، گۄڈٕنیُک نمبر چھُے چون۔ وۄنۍ چھا پَتہ کیٛاہ کَرِ؟ گوٚبرا، 10 رۄپیہِ نا؟ مےٚ نا چھِنہٕ لَگہِ بَلاے کِہیٖنۍ۔ اَز ہا گٔیَم 3 رٮ۪تھ بِہِتھ گَرِ۔ مٔزوٗرۍ دۄہ اوسُس کَران۔ وۄنۍ دِمَے بہٕ گۄڈٕ نظر، اگر اوسُم کینٛہہ۔ رۄپَے چھے مےٚ گوٚبرا۔ او گوٚبرا، دَپُس، یہِ چھِ غریٖب سٕنٛز رۄپَے، نیر لَگہِ بَلاے، ییٚتہِ ہا یِن توتہِ مِٹھاے پھٔلۍ زٕ ٲٹھٲنی ہِنٛدۍ۔ نیر ژےٚ اَکھ بٔری خۄداے صبرٕ سۭتۍ یٔڈ۔ نیر لَگہِ بَلاے۔ نیر، نیر، نیر گژھ گِنٛدٕ۔ ہاے خۄداے، نۄمَن شُرٮ۪ن تہِ کیٛاہ کَرٕ؟ نَرِ مٔزوٗر کیٛاہ کَرٕ؟ ہُمِس تہِ کیٛاہ سا ترٛٲو مےٚ 3 لَچھَن چَک، ہاں؟ پَتہٕ روٗد یہِ، ییٚمِس تہِ کیٛاہ سا ترٛٲو مےٚ 2 لَچھَن چَک، گٔے یِم پانٛژھ، آے یِمَن دۄن برابر۔ ہو، اَمہٕ ترٛچا! اَمہٕ ترٛچو! ہے، یہِ چھا یہِ زٔرۍ بَلاے بوزان؟ ہے، اَمہٕ ترٛچا! ہے، تَلا چاے کَپ اَکھ تار۔ اچھا، گوٚو یہِ تہِ ٹھیٖک، ہاں؟ پَتہٕ گوٚو ییٚمِس، أمِس گوٚو ترٛاوُن صُبحَس۔ خۄجہِ صٲب چاے۔ اے شاباش، تَلا بہٕ چَمَے گۄڈٕ چاے کَپٕے۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ۔ کیٛاہ حظ جِناب؟ تَلا أمِس صاحب سُنٛد فون رَلاوَکھ نا۔ اَکھ مِنٹ، فون دِو حظ یُکنُے، بہٕ کَرٕ أمِس فون۔ آ، ژےٚ تہِ ہا گژھی آسُن اَتھَس کٮ۪تھ، پانہٕ ہٮ۪کَکھ نہٕ أنِتھ، رَٹہٕ۔ رٔٹِو حظ خۄجہِ صٲب۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام۔ ہے، ژٕ وَن سا مےٚ اَکھ کَتھ۔ اَہَن حظ، ؤنِو حظ۔ اگر مےٚ ژےٚ ہُمَن I Y کیسَن ترٛٮ۪ن دِژیمَے رۄپیہِ لَچھ ڈوٚڈ لَچھ، تھوٚومَے ژےٚ مےٚ گۄڈَے اَتھَس کٮ۪تھ۔ مےٚ کیٛازِ وٲتی نہٕ تِم پونٛسہٕ اٮ۪کاوُنٛٹَس؟ ہے، آز حظ ٲس یہِ آتھوار، پگاہ واتنَے ژےٚ تِم۔ ہے نا، مےٚ ہا بوٗز، ژےٚ چھے کٔرمٕژ بدل کھیل، ژےٚ چھِ ہُمِس تِم، ہُمِس کٔمِس قٲدِر غریٖبَس ترٛٲومٕتۍ تِم۔ ہے، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، تٔمِس ہا چھِ ژور نیٚچوۍ زینان، بیٚیہِ چھَس گاڑِ جورا کھسوٕنۍ، پونٛسہٕ چھا تٔمِس ضوٚرَتھ کِنہٕ خۄجَس؟ بیٚیہِ چھُنا مطلب، مےٚ تھوٚومَے نا ژےٚ گۄڈَے ایڈوانس پیمٮ۪نٛٹ دِتھ۔ اَدٕ تیٚلہِ کیٛاہ چھُکھ ژٕ وَنان مےٚ؟ یہِ نا ژٔنٛدٕروارِ دۄہ پَتہٕ کۄپوارِ گژھی۔ چلو، چلو، ٹھیٖک حظ چھُ۔ وعلیکم السلام۔ تَلا مےٚ کَرَکھ نا کٲم۔ کیٛاہ حظ؟ تَلا جِجیٖر داما اَکھ چاناو مےٚ۔ اَکھ مِنٹ حظ، بہٕ حظ تَرٕ اَمہِ کِچنَس منٛز۔ تَموکھ ہا ترٛٲیزٮ۪س چھٔلِتھ۔ تَموکھ حظ؟ آ۔ حِساب تہِ چھُنا زیوٗٹھ، کیٛاہ وَنو۔ اَدٕ سا گٔے أمۍ سٕنٛدۍ تہِ آیہِ برابر، ہاں؟ گوٚو ہُمِس تہِ یہِ، ییٚمِس تہِ یہِ۔ رَٹ حظ۔ او ییٚمِس یہِ۔ اوٚنتھا سا؟ اَہَن حظ۔ ہے، ژےٚ ہا چھُے اوٚنمُت چھٔلِتھ تَموکھ یَتھ بٔرِتھ۔ ژےٚ ووٚنُتھ نا جان چھٔلِتھ۔ ہے، ژےٚ چھُیا اوٚنمُت آبہٕ سۭتی چھٔلِتھ۔ تہٕ ژےٚ ووٚن نا چھٔلِتھ۔ ہتا، یہِ ہے چھُے ژےٚ اوٚنمُت آبہٕ سۭتۍ، اَتھ کَتہِ یِیہِ وۄنۍ تَموکھ؟ اَتھ یِیہِ دُہ، یہِ چھُے نا ژےٚ آبہٕ سۭتۍ اوٚنمُت چھٔلِتھ۔ ژےٚ ووٚن نا چھٔلِتھ أنۍ زِ۔ ژٕ کر کٲم، ہے، ژٕ کر کٲم، ژٕ نیر ییٚتہِ، ژٕ وَٹ دفتر۔ بوز، بوز کَتھ، ژٕ وَٹ پَلو کیٛاہ چھِ أنٛدرٕ کَنہِ، تِم نیر، تِم تُل تہٕ ژٕ نیر، ژٕ نیر، ژٕ نیر۔ نہ، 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 ژٕ نیر، نیرو، نیرو۔ ہے، یہِ مےٚ اوٚنمُت آبہٕ سۭتی چھٔلِتھ۔ بہٕ کیٛاہ سا کَرے کٲم، نوکر اوس بَنان بیٛاکھ۔ چھُنا صلاح، ییٚمِس اَمترُچَس کھٮ۪مو یِم پونٛسہٕ، بدلَس دِمو، بدلہٕ اَنو نوکر، پَتہٕ رَٹو تٔمِس تہِ کینٛہہ ہیٖتھا تہٕ سُہ تہِ کَڑون۔ یَپٲرۍ تہِ بَچے 10,000، ہُپٲرۍ تہِ بَچے 10,000۔ وَٹ سا پانہ دفتر۔ واے خۄداے میٛانہِ، خۄجَن تہِ ژھُننَس بہٕ کٔڑِتھ۔ مےٚ دَپے پانہ پیار، مگر شوٹھَس چھُنہٕ کانٛہہ کار۔ گژھٕ ہا گَرٕ، تَتہِ چھےٚ موج بٮ۪مار۔ خۄجَن کوٚرنَس بہٕ بٮ۪کار، وۄنۍ کیٛاہ کَرٕ بہٕ؟ چلو، پُشراوو خۄدایَس۔ وۄنۍ چھا پَتہ کیٛاہ کَرِ یہِ صاحب؟ آز چھِ ژٔنٛدٕروار، اوترٕ وَنیَن ژٔنٛدٕروارِ دۄہ۔ مےٚ گوٚژھ نہٕ پَتہٕ پیوٚن أمِس دفترٕے گژھُن۔ ہے، مسیج آیہِ کیٛاہ تامَتھ۔ ہے، گۄڈٕ پَرے نا بہٕ مسیجی۔ گٔے اَکھ، گٔے زٕ، گٔے۔ أمِس اوس مےٚ ووٚنمُت ترٛٮ۪ن کیسَن ہُنٛد۔ ترٛٮ۪ن کیسَن کیٛاہ سا چھِ آمٕتۍ؟ او، گوٚو پونٛسہٕ آے۔ ترٛٮ۪ن کیسَن کیٛاہ سا چھِ آمٕتۍ؟ برابر آے 4.5 لَچھ۔ گوٚو ٹھیٖک، گوٚو اگر أمِس لَچھ 1.5 لَچھ پیوٚو دیُن تہِ، 3 لَچھ بَچے توتہِ۔ گوٚو کہِ کٲشِر پٲٹھۍ جبار غریٖب پوو مےٚ۔ اَتہِ چَلہِ نہٕ، اَتہِ چھُ پٮ۪وان دفترَس پٮ۪ٹھ مال دیُن۔ یہِ چھُ مال سۭتۍ پَکان، أمِس چھُنہٕ مالٕے، یہِ کَتہِ اَنہِ؟ أمِس کُس پونٛسہٕ تَرِ؟ یہِ گوٚمُت دربدر، پَکان پَتہٕ پَتہٕ، ییٚمہِ دۄہ تور چھُ گژھان، تَمہِ دۄہ کَر کامہِ دۄہٕے۔ گوٚو یارٕ، مےٚ گوٚو پانہ، وٕنکٮ۪س ہا چھِ بہتر یِم پونٛسہٕ کَڑٕنۍ تہٕ یِم کیٛاہ سا چھِ لگاوٕنۍ بدل کُنہِ اَندٕ کارَس منٛز، بِزنِس بَڑِ۔ ہے، دوٚپمَے ہا، یہِ کَتہِ چھُ یہِ جبار غریٖب بسان؟ ییٚتہِ چھُنہٕ حظ یہِ شَڈ؟ کَتہِ؟ ییٚکیٛاہ۔ اچھا، یہِ چھا یہِ؟ آ، یِہوٚے چھُ۔ ہے، یہِ حظ چھُ بِچور ختمٕے۔ اَدٕ کھُلاوُس، کَرُس آلو۔ کِنہٕ اوٗرۍ اَژو؟ پَکھ سا۔ ہے، مےٚ وَن تہٕ، اَسہِ چھا ییٚمے آبہٕ مٔنٛزۍ وَسُن؟ اَتھ حظ چھِ ییٚمے آبہٕ مٔنٛزۍ وَسُن، ضروٗری۔ ہے، یہِ گوٚو بَڑٕ نااِنصٲفی یِمَن، یَتھ ہے لَگہِ برابر بوٹ۔ اَتھ حظ چھِ بوٹ برابر، ضروٗری ییٚمے آبہٕ مٔنٛزۍ وَسُن۔ ہے، یہِ گوٚو تاوَن۔ اَدٕ کیٛاہ؟ یِمَن چھُنہ کٕہٕنۍ اوسمُت یَپٲرۍ پرٛژھان کَران؟ کُس حظ پرٛژھکھ؟ کٕہٕنۍ نہٕ۔ کٕہٕنۍ نہٕ۔ ہے، وَلہ وٕچھوا کیٛاہ کَرو أسۍ، خۄداوندِ کریٖم کیٛاہ کَرِ۔ آ۔ تہٕ خبر کَتہِ چھُ یہِ، تَلہ أمِس کَر آلو ژٕ۔ کَر أمِس آلو۔ جبار صٲب۔ آ جناب۔ تَلہٕ حظ نٮ۪بر نیٖرِو۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِوا؟ ٹھیٖک پٲٹھۍ چھِو حظ؟ اَصٕل پٲٹھۍ؟ اَصٕل پٲٹھۍ چھِو حظ؟ صحت چھِ حظ ٹھیٖک؟ تُہۍ گوٚوا جبار صٲب؟ اَہَن حظ جناب۔ جناب، تۄہہِ چھو ویرِفِکیشن آمٕژ؟ کَمِچ حظ؟ ہاے وے کیس چھُنا تۄہہِ؟ اَہَن حظ، اَہَن حظ۔ مےٚ حظ چھِ بٔرمٕتۍ کاکد واکد چھِ مےٚ بٔرمٕتۍ۔ آ، تَمہِ یہِ ویرِفِکیشن چھو تۄہہِ آمٕژ۔ وۄنۍ کیٛاہ حظ چھُ مےٚ کَرُن؟ یہِ کیٛاہ چھُنہٕ حظ، وٕچھ حظ، شَڈ تہِ ییٚتی آبَس منٛز، یہِ کیٛاہ ویران، آبہٕ شَڈ چھُ۔ صاحب حظ ؤنِو۔ تۄہہِ چھو جبار صٲب ویرِفِکیشن آمٕژ؟ اَہَن حظ۔ تُہُنٛد مسلہٕ گژھِ حل۔ خۄدا حظ کٔرِو رحم۔ آ، مسلہٕ گژھِ تُہُنٛد حل۔ مگر اَسہِ چھُ پٮ۪وان یور تہِ مسلہٕ حل کَرُن۔ آ۔ تہٕ باقٕے کَتھ کَر ژٕ ییٚمِس سۭتۍ۔ دستخط گٔے میٛٲنۍ کٲم اَتھ کَرٕنۍ۔ چھُنہ ٹھیٖک؟ وَلہٕ سہل حظ۔ وۄتھ کر ژٕ أمِس سۭتۍ کَتھ سایڈَس کُن۔ بہٕ کَرو گۄڈٕ أمِس سۭتۍ کَتھ۔ نیٖرِو أژِو تُہۍ، لَگوا بَلاے اَندَر۔ تَس سۭتۍ چھِ واریاہ نااِنصٲفی جبار صٲب گٔمٕژ۔ مےٚ کیٛاہ حظ کَرُن؟ وَلہٕ حظ یوکُن۔ وَن حظ۔ مال چھا کینٛہہ مال؟ ہے، مےٚ نہ حظ اللہ تعالیٰ ہَس پَتھ کِہیٖنۍ۔ اَتہِ نہ چھُنہٕ مال وَرٲے چَلان۔ مےٚ حظ دَپے، مےٚ دَپے خۄدایَس ؤسِتھ چھُ گورمِنٹ، تَوَے درٛایَم درخواست۔ خۄدایَس نِشی چھُم ترٛوومُت اَکھ درخواست۔ صاحب نہ مٲنی نہٕ مال وَرٲے۔ ییٚلہِ مال آسہِ نا، تیٚلہِ تٔری مال۔ مےٚ نہ حظ چھُنہٕ واللہ کِہیٖنۍ۔ تیٚلہِ وَن ژٕ پانَے صاحبَس اَتہِ اَپور۔ تَلہٕ حظ بہٕ اَنو صاحب جِیَس کَر تہٕ آلو۔ ہے، بہٕ حظ چھُس غریٖب، مےٚ حظ چھُ خام عیال۔ وَن سَس پانَے، تَر حظ اَپور۔ ہے صاحب، ہے، مےٚ حظ چھُ خام عیال، مےٚ نہ حظ چھُنہٕ پونٛسہٕ۔ وٕچھو، بہٕ تَرَے ژےٚ کَتھ اَکھ سَمٕجھ، جبار صٲبا۔ مےٚ کھۄتہٕ تہِ حظ چھِ اَفسَر بٔڑۍ۔ بہٕ نہ چھُس نہٕ تِمَن نِش کِہیٖنۍ۔ یہِ نہ چھُنہٕ ژھوٚرُے اَتھٕ واتان ٲسَس تَل کینٛہہ۔ یہِ حظ چھُ برونٛہہ کُن پَکناوُن۔ یہِ نہ گژھِ کٲم تیٚلہِ، یہِ نہ گژھِ تیٚلہِ کٲم کینٛہہ۔ ہے، مےٚ حظ بَنایے سرپنچ صٲبَن کاغذ واغذ، دوٚپُن، وٕچھِو ژٕ یُتُے یوت۔ اَہَن حظ، جبار صٲبا، وٕچھِو، یہِ ما چھُ مے تانۍ۔ مےٚ پَتہٕ چھِ بیٚیہِ پانٛژھ اَفسَر، تِہُنٛد تہِ چھُ سونٛچُن۔ یہِ ما بَنہِ مےٚ یوت ما چھُ، بہٕ کَرٕ، اَتھ کیٛاہ سہلٕے چھُ، وَلہٕ بہٕ نِباو پَنُن۔ یہِ حظ چھِ پٔتۍ کِنۍ کَرٕنۍ پانٛژَن اَفسَرَن سۭتۍ کَتھ۔ ہے، بہٕ کَرٕ حظ کینٛہہ، ہے، مہربٲنی، ہے، وَلہٕ وٕچھِو، ہے، یہِ ما آسہِ کَران، یہِ چھِ وَنان، یہِ ما آسہِ کَران۔ ہے، کَر سا کٲم، آفِسَسٕے پٮ۪ٹھ یہِ۔ اچھا، ژٕ کَر کٲم، ژٕ وٲتۍ زِ صُبحَس آفِسَسٕے پٮ۪ٹھ، تٔتی کَرو چٲنۍ کَتھ۔ ٹھیٖک چھا؟ چھُنہ ٹھیٖک؟ اَدٕ حظ، بِہِو، بِہِو، بِہِو۔ نیر، نیر۔ ہے، دوٚپمَے ہا۔ وَن حظ۔ یِتھی ہِوٮ۪ن نفرَن چھا یہِ کیس رَٹان؟ وۄنۍ کَتہِ ٲس مےٚ پَے؟ ہے، یہِ نہ لَگہِ نہٕ زٕ پونٛسہٕ تہِ۔ اَہَن حظ۔ مےٚ حظ چھِ واتان أکسٕے أکسٕے دستخطس 50، 50، 50 ساس۔ اَہَن حظ، ٹھیٖک۔ یُتھ ہیوٗ شِکَس لَد اوٚنتھَن ژےٚ اورٕ۔ اَدٕ کیٛاہ؟ یُتھ ہیوٗ نفر کیٛاہ، یہِ کَتہِ اوٚنتھَن ژےٚ؟ یہِ نہ یہِ زٕ پونٛسہٕ لَگہِ نہٕ۔ وۄنۍ کَتہِ ٲس مےٚ پَے؟ أمِس نِش نہ نیرِ نہٕ کِہیٖنۍ۔ مےٚ نہ چھِ پَتہ۔ تہٕ یہِ کیس دِ بیٚیہِ کٲنٛسہِ۔ اَدٕ حظ، ٹھیٖک حظ ژٕ تھاو یہِ کٲم کٔرِتھ۔ اَہَن حظ۔ دستخط گٔے میٛٲنۍ کٲم چلو، کَرٕنۍ۔ ٹھیٖک چھُ، پَکھ حظ۔ خۄدایَس۔ أسۍ چَمو نہ حظ گۄڈٕ ییٚتٮ۪ن ہوٹلَس پٮ۪ٹھ چاے دام اَکھ۔ ہوٹلَس پٮ۪ٹھ ہا؟ اَہَن حظ، ٹھیٖک۔ مےٚ دوٚپ، ژٕ اَنہٕ ہن گرٛاہک بوٚڑ پَہَن، أسۍ کھٮ۪مو ہوٹلَس پٮ۪ٹھ، کھٮ۪مو بِریانی۔ اَہَن حظ۔ مگر ژےٚ اَتہِ وٕچھ مےٚ أمِس حالات تِم، یہِ چھُ دَپان، مےٚ کٔرِو مُفتٕے کار۔ تۭر چھَنہٕ حظ، چاے دَما چَمو۔ اَچھا، چاے چَمو، پَکھ۔ پَکھ حظ تیٚلہِ۔ پلگَس پٮ۪ٹھ یِم زَنہِ، آ۔ تِم ٲسۍ وَنان، یُس سون ہاے وے کیس اوس نا، آ۔ سُہ ہا دیُتُکھ أمِس خۄجہِ صٲبَس۔ نَتہٕ کَتہِ ٲس مےٚ گوٚبرِ اُمید؟ تٔمۍ وَنے مےٚ راتھٕے، مال چھِیا۔ نہ موٗدۍ ییٚتہِ آبہٕ سۭتۍ۔ ہَتَے گوٚبرِ، اَسہِ غریٖبَن کُس پرٛژھِ؟ ہے، ماے وَد، ماے وَد لَگہِ یہِ بَلاے، وۄتھ، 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 وۄتھ اَژِ اَندَر، وۄتھ۔ پُشراے خۄدایَس، وۄتھ۔ خۄدا ہے کَرِ سہلٕے، وۄتھ نیرِ اَتہِ، نیرِ اَتہِ۔ خۄدایہِ میٛانہِ، لاسٹ اُمید ٲسٕم۔ مےٚ دَپے یہِ آیوا کیس تارٮ۪م، یہِ توٚرُم نہٕ کینٛہہ۔ اَتھ پَزِ کینٛہہ نَتہٕ کینٛہہ کَرُن پانَس۔ بہٕ نیرَے گۄڈٕ، بہٕ وٕچھے گۄڈٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ناظریٖن، اَسہِ چھُ اُمید تۄہہِ آسہِ سون یہِ ویٖڈیو پَسنٛد آمُت۔ اَتھ سیٖریَس منٛز وٕچھِو تۄہہِ کہِ اَتھ منٛز حق وٲلِس چھُنہٕ حق واتان کینٛہہ۔ مطلب، ییٚمِس رۄپیہِ 10 چھَنہٕ آسان کِہیٖنۍ، تٔمۍ سٕنٛز رۄپیہِ وول چھُ تٔمۍ سُنٛد کَران کٲم، تٔمِس چھُ حق کھٮ۪وان۔ برابر۔ أتھۍ سۭتۍ ناظریٖن، اَسہِ چھِ کھوٗجمٕژ یہِ چینل، نٔو چینل، ییٚمیُک ناو چھُ کشمیٖری بلیک اینڈ وایٹ۔ تہٕ اَسہِ چھُ اُمید تُہۍ کٔرِو سبسکرایب، لایک تہٕ شیئر کٔرِو۔ بیٚیہِ کٔرِو کومنٹ۔ اَسہِ چھِ تُہٕنٛز مدتٕچ ضوٚرَتھ۔ اِنشاء اللہ تعالیٰ، اَسہِ چھُ اُمید زِ تُہۍ کٔرِو اَسہِ سۭتۍ مدد۔ باقٕے۔